یت گرس کیا طاقت سو تہر سے گسان کریٹ کی امس کٹس مکار یمس گائی مکار یہ چھ نسبت وے یہ گئی ہوتا یہ چھ باٹ مے امس گائی بھی یمس کو نہیں امس کیا دو یوسف اللہ اللہ ان اولیاء ان اولیاء لا خوف علیہ شرع بات کیا اولیاء اللہ شو مارے ہن جائے ہو جائے تے اولیاء اللہ اولیاء اللہ اللہ چھ یہ تے اللہ چھ یہ چھ مشترک Yeten şu garı, yeten şu doğut, yeten şu insan. Arapça yazıyor. Yeten şu insan debiyat, kodaysa sığ nesbet, yeten şu garı debiyat, kodaysa. Ne basın, cahat insan, insan. Yani garı şu seyru, rebiu, yi hekni bey kuhun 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 بلکہ ایم گھر ورتی امس گھر زن ونو سکر سے سماجس کو نکسمش خدمت یہ ہے کہ یہ تے بھی ہے بچن تن خطر اگر نماز پڑھن چاہیے تو بل بس حاضر پڑھ ایتن نماز مگر یوس میں خدا سن ٹوٹ ہے یہ شہر سماجس یعنی آپ تے یعنی پاور تے یہ پڑھنا ہے قران تے یہ دی دین کے درس یہ کر میں بس زیادہ گش گو میں گش تو زیادہ گش ہو تے یہ نے ہوتے چھ گل بنان یمس یمس خدا سن بھائی تو گارک Yedin yeni tava yasa tabir işi sorun yedi. Yıkar tabi mutlum sorun. Yıkar tabi sırar. İşe caiz git ki. Ben ne yapayım? Onu bilhaz sayıyız. Boşuz bana olma. Yemi bozan asın mı kız? Boşuz bana daniş var. Boşuz bana müftiyen. Kim karın gor ahbetin bakıya bana. Gor karın ahbetin. Yasa ya delil karın peyeşi yasa ya müsaade insan. Ama tahir sayıca kasan ki, ama niyaz karnı sayıca kasan, kan fayda, çöne sova. Mor kat, bol kat, mor gav dağın ya ki, ama sayıca fayda yuvan ki, ta am doğru şu ne hey, işte tabi fuzul karın, işte kısmet kasan, işte zayi kasan, işte ça, yem, latmoj kasan, bat fayda, işte çöne bana, ya kata ya kan. Bunca sava kasan, bu adı kat ne kor var niyaz, rişesun kor ya hor kor, ama sayıca kasan ki, masrafa. یا عام تحریک کر بندار کوٹ نو نو مری سود یہ کر بندار کس ناوس پر تھپ تھپ کر تہر سترو بات ترم تر بات ترم ر ان چھ ایم واری چھ اس چھ سوال کس اس بو کر سوال ام سے چھا کا مسئلہ حل کس ام سے چھا کا فائدہ ام اس کرن وے چھا بوجو اتن کس اس گورس دپن سنس بابا سے کرس مس بس لڑے حضرت آدم علیہ السلام صلی اللہ علیہ وسلم استن نیچ میں دو لڑے کر ام ساتو شرح کیا اوس کیا بشتی اوس نکی بشتی لڑ آدم سندین اولاد اوس دپان سانی ماج حضرت ہوا س جوان دکی زز بچ کیا جوان اخو س آسان لڑک بیا کس آسان بے وری جوڑا گئے زائے بیز بے وری جوڑا گئے زائے بیز وں چھ اتی سماج بڑھاون انسانی ذریات چھ بڑھاون یہ بڑھان چھ نکاح سے چھنے بڑھان نکاح سے جائز نکاح سے تو حضرت آدم دوم بہ کیا کر وے نم چھ بوی بار نی نم چھ بین یا اسمان وے امس آ حکم اللہ تعالی سن طرف پوج پٹھ ہسا چھ یم بین یت مگر چنس شریعت چنس شریعت اس مس تھاو وے اخ جوڑ کر بے جوڑ یعنی پرس جوڑ یس نار تہ ماد چھ لڑکہ تہ لڑکی سو کاری بروٹ کس لڑکہ سو ہاں دبان حابیل الیزا امس سچ زائی بین اقلیما سس اس حسین سس حسین تا اقلیما یس اس سزای قابل اس قابل نہیں یم سات قابل اس ذات ز تم سزای تم اس قابل اس سزای نو سکی قابل اس سوچ میں انس کرم نکا کمس اقلیما یہ شو امس حلا مگر قابل ان دو نہ سب بے کرم اس یہ سس ہم تم ور یس ہم سے بنی تیس چمتی ات کیا فرق چھ مال ونس چھ صحیح مگر ساچک اکی پینو کچھ گئی پینو نہ ون خدا ہے سکار ہمس پینا سے یہ کاری یمس پینا سے تم نے چھ پاگل گم مال چھ زای یا سے ایکس مول تو چھ اکو بنے بار کر چھ کیا بنا چھ میں ہنی موجو وے سکار ہمس سے تب کر یمس سے مونس نہ اولاد چھ مانا یو یل اس تی بنا اولاد سے بسے بنا یہ خود کر یہ کرو اس کرو کو مشن مانا یم چھ دمان شام اس وچھو اس کیا کرو تے صبح وچھو اس کیا کرو تے چھک وانا کی مون حضرت قابل مون
اَتھ منٛز چھُ سَمجاوان حظ سَمجاوان وول ما چھُ دوٚد سَمجاوان وول چھُ حظ ییٚتہِ مَرسَد اَکھ چھُ سَمجاوان بَچَن مگر خۄد غرضَس آیہِ نہٕ سَمجھ کیٚنٛہہ خۄد غرضَن مون خۄد غرض نیٚچی مون نہٕ کیٚنٛہہ لَڑٲے گٔے بٔڑ حضرت آدم چھُ کالچَس بِچارٕ پریشان گژھان موج تہِ آسہِ پریشان گژھان حضرت حوا پٔنٛدۍ چھُ نیران گَرَس منٛز ہُم بٲے بارٕنۍ چھِ اَکھ أکِس سۭتۍ لَڑٲے کَران بہٕ چھُس وَنان حابِل بہٕ وَنہٕ نہٕ کِہیٖنۍ یہِ شرح آسہِ تہِ مانہٕ بہٕ یہِ مول وَنہِ تہِ مانہٕ بہٕ یہِ موج وَنہِ تہِ مانہٕ بہٕ ہُم دوٚپُس بہٕ مانہٕ نہٕ مول وول کیٚنٛہہ ژٕ تہِ ژےٚ تہِ چھے بیٚنہِ مےٚ تہِ چھے بیٚنہِ بہٕ کَرٕ أمۍ سٕے سۭتۍ مَسلہٕ گوٚو کھڑا یہِ روٗد واریاہَس کالَس یہِ جِگڑٕ روٗد واریاہَس کالَس اَنگیو نہٕ اَتھ کِہیٖنۍ اَمہِ پَتہٕ کَمہِ سۭتۍ گوٚو یہِ مَسلہٕ حل یہِ گوٚو نِیاز سۭتۍ خال بیگا دَپان یہِ گوٚو تَہرِ سۭتۍ یہِ مَسلہٕ حل تَہرِ سۭتۍ گوٚو مَسلہٕ حل حضرت آدم سٕنٛدِ گَرُک ٹٮ۪نشَن خۄدایا گٔژھِن سٲنۍ نِیاز اللہ تعالیٰ ہَن ووٚن حضرت آدمَس ہے وۄنۍ دَپُکھ ژٕ یِتھ پٲٹھۍ کٔرِو پوٚز ہسا چھُ سُے ییٚمِس بہٕ یِتھ پٲٹھۍ وَنہٕ قابیٖل اوس رَچھ قابیٖل اوس زٔمیٖندٲری کَران قابیٖل کیٛاہ اوس کَران حابیٖل اوس رَچھان تیٖر ژھاوٕلۍ تیٖر تہٕ سُہ تٔمِس ٲسٕکھ یِمَے تٔمِس اوس رَچھان یِمَے تہٕ خۄدایَن ووٚن حضرت آدم علیہ نبی علیہ السلام دوٚپنَس ہے قابیٖلَس وَن یُس ژٕ کٕنٕک رَنان نہ یہِ کٕنٕک پیداوار بَنان اَمے منٛز رَن کٕنکہٕ ترٛکھا تٔہر تہٕ حابیٖلَس وَن کَٹہٕ ہنہ اَکھ مار تہٕ تُہۍ ترٛٲیِو یِم ترٛٲیِن دۄنوَے سُہ خٲرات وۄنۍ بٲگراوان یِم ہَمسایَن اَتہِ ما اوس کُنہِ کانٛہہ یہِ ما اوس کِہیٖنۍ تہٕ دوٚپنَکھ دوٚپُن پَتہٕ ووٚن حضرت آدم بہٕ کیٛاہ حظ کَرٕ تَتھ اَتہِ کُس رَٹہِ دوٚپنَس یِمَن دَپ بالَس پٮ۪ٹھ نہِ تٔتی ترٛاوَن یِم شامَس بٲگۍ نِن بالَس پٮ۪ٹھ ہُہ نی ٹٕکرٲیِتھ رٔنِتھ کٔرِتھ وغٲرٕ تہٕ ترٛایہِ تٔتی تہٕ ہُہ تہِ نی رٔنِتھ یہِ تَہرٮ۪ن تہٕ کٕنکہٕ تٔہر کیٛازِ توٚمُل اوس نہٕ یہِ اوس کٕنکہٕ تٔہر کٕنکھٕے چھُ آمُت تَتہِ زیادٕ صُبحَس ہسا نِیاز قبوٗل گژھنٕچ نِشٲنی ہسا آسہِ ییٚمۍ سُنٛد صُبحَس أتی موٗجوٗد اوس سُہ ہسا چھُ رَد گوٚمُت ییٚمۍ سُنٛد اَتہِ آسہِ نہٕ صُبحَس کِہیٖنۍ سُہ ہسا چھُ قبوٗل گوٚمُت گوٚو تَتھ ہسا آیہِ کَم تام بَلایہِ سُہ کھیوٚو تِمو وٕنکیٚس تہِ چھِ نِشٲنی قبوٗل گژھنٕچ تَہرِ ییٚلہِ أسۍ تٔہر کَڑان چھِ کُنہِ جایہِ اگر زیادٕ شُرۍ سَمے أسۍ چھِ خۄش گژھان یہِ گٔے قبوٗل تَتہِ نہٕ پوٗشِنۍ اَڑِ تی سَمے شُرۍ بیٛاکھ تٔہر چھےٚ کُنہِ ساتہٕ آسان آلو کٔرۍ چھُنہٕ اورٕ یِوان کٕہٕنۍ پَتہٕ چھِ لگاوان دۄشہِ کُن ہونٮ۪ن بونٮ۪ن أمِس چھُ دِل گژھان رَنجہِ اَما یَتھ منٛز کیٛاہ فرق چھِ اچھا یِتھٕے پٲٹھۍ آو تَمہِ ساتہٕ تہِ وَننہٕ قبوٗل گژھنٕچ نِشٲنی ہسا چھےٚ صُبحَس ہسا گژھو اوٚتَن گٔے زیو تُہۍ یِم وٕچھن بٲے بارٕنۍ اَتٮ۪تھ ییٚمۍ سُنٛد قبوٗل آسہِ گوٚمُت سُہ آسہِ نہٕ اَتہِ کِہیٖنۍ ییٚمۍ سُنٛد راحت آسہِ گوٚمُت سُہ آسہِ أتھۍ ییٚلہِ صُبحَس گاش کھوٚل دۄنوَے بٲے بارٕنۍ گٔے یُس کَٹھ حابیٖلَن اوس ٹُکرومُت شُہرمُت سَمبٲلِتھ اَتہِ اوس نہٕ کِہیٖنۍ کٕہٕنۍ پیوٗت اوس نہٕ قابیٖلَن یُس کٕنُک اوس تٔہر کِنۍ روٚنمُت زَبردست پٲٹھۍ ہُہ یہِ تہٕ سُہ اوس أتی موٗجوٗد اَکھ پھوٚل تہِ اوس نہٕ اورٕ یورٕ گوٚمُت تہٕ خۄدایَن دوٚپ فٲصلہٕ ہسا گوٚو قابیٖل چھُ غلط وَنان کہِ بہٕ کَرٕ اقلیٖما سۭتۍ تٔمِس چھُنہٕ یہِ حالات کینٛہہ وۄنۍ وَنیوتھَس ژےٚ سَمجایوتھَن ژےٚ یہِ تہِ مونُن نہٕ کِہیٖنۍ وۄنۍ ہسا گوٚو آز اَصٕل فٲصلہٕ چھُنہ وَنان پَتہٕ وۄنۍ ہسا کَرو قسم کُنہِ ساتہٕ چھُ وَنان وۄنۍ کَرو چیٖرۍ تہٕ اَتٮ۪ن آو وَننہٕ وۄنۍ کَرو تٔہر وۄنۍ کَرو أسۍ ہسا وٕچھو ییٚمۍ سٕنٛز قبوٗل گژھِ سُہ چھُ پٔزۍ یور ییٚمۍ سٕنٛز نہٕ قبوٗل گژھِ سُہ چھُ اَپُز یور حابیٖل سُنٛد درٛاو پوٚز تُہُنٛد نِیاز اوس گوٚمُت قبوٗل تہٕ قابیٖلَس أمِس قابیٖلَس روٗد شرارت وۄنۍ زیادَے تہٕ قۄرانَس منٛز چھِ اَتٮ۪ن یِتھ پٲٹھۍ دٔلیٖل اعوذ باللہ اَتہِ یِوان حُکُم یا رسول اللہ تِلاوت کٔرِو وَتلو گوٚو تِلاوت کٔرِو پٔرِو واقع اَتہِ چھُنہٕ یہِ ہسا یہِ تُہۍ فرمٲیِو اَتہِ چھُ وَتلو تِلاوتہٕ منٛز درٛامُت وَتلو پٔرِو سُہ آیے کٔریٖم یُس مےٚ حضرت آدم علیہ نبی علیہ الصلوۃ والسلامس سوٗز سُے پٔرِو تُہۍ نِیازَس مُتعلِق کِتھ پٲٹھۍ ووت آیے کٔریٖم حضرت آدمَس پٮ۪ٹھ وَتلو علیہِم پٔرِو یِمن لوٗکن پٮ۪ٹھ سُہ آیے کٔریٖم اِز کٔمِس مُتعلِق بنی آدم بنی آدم سٕنٛدٮ۪ن نیٚچوٮ۪ن دۄن مُتعلِق اِز قربا قُربانن ییٚلہِ تِمو نِیاز کوٚر قُربان اَتہِ حظ لفظُک قربا قُربانن قربا ییٚلہِ تِمو دۄیو کوٚر نِیاز قُربانن نِیازا
دویو کور نیاز نیاز کیا کورک ایک کر تہر کنک تہر بے کر کٹ اتن چھ قربان مطلب دہمی عیز ہن قربان کی قربانس مانے اتن تہر نیاز ام سات کس عید اس ام سات کس یہ سا یہ ہو قربان اس ات قربان قربا یعنی دویو کور نیاز پڑھوک سو دلیل یا رسول اللہ حضرت آدم سند گرچ تہند دویو نیچو سیکھے تس نیا یل تہند دویو نیچو تہر ترو نیاز کورک رات کورک قربان نیازا نیازا مانے کیا گو کور کنک ترخ اک رون کنک ترخ بی کور بی کور کٹ فتو کپلا من احدہما اک سن کور مے قبول ولم يتقبل من الاخر اخر دویم سن کور نہ مے قبول کی یلی دویم سن قبول کو نہ امس خزراگ امس خود نہ شے امس خود زیادہ شرارت کو کھجل یہ کو کھجل گو نہ یشو پترت اگر اکس عزت آسان پتر بیس چھ آسان امس شرارت آسان اکس چھ دود آسان بیس بیاکھ چھ سو چھ آسان وہ وکرانی اکس اللہ تعالیٰ ہن شر آسان اصل سوچمس دپان ہے وچھ سا ہم سند شرو کور یت ہم سند شرو کور یت ہم سند شرو کور یت چھ آسان مان پدمان چھ یہ ہست بناوان فطرت انسان سن ہمس گوس ہمس کو زیادہ شرارت خاب قابلس کو زیادہ شرارت ائی ون امس لا اقتلنک ضرور سنت قتل کر پتراوت نہ وہ کو تم زیادہ شرارت یہ فطرت حالانکہ یہ گوس من وی وی کور فیصلہ خدا ون چھ ز نوکر ز یہ حابل نوکر یہ حضرت آدم نوکر یہ حضرت ہوا نوکر یہ ملکہ یہ کور خدا فیصلہ کر مگر اس خود غرض جال ساز آسان اس بےمان تو ژور آسان نہ یہ خدا سن مانا نہ یہ مل سن مانا نہ یہ ماج ہن مانا نہ یہ مانا خود یہ پہ واک آؤٹ کرو راجا بہ کرو واک بہ کر یہ مقدم بازی کران یہ جل سجل کر پوت اس خسارت ات کور نس یہ کور حضرت آدم سن فیصلہ تم دپو تیتس کالس تم مونکھ نا خدا یہ کور خدا فیصلہ مگر اس سج وتہ پہ حابیل علیہ الصلاۃ والسلام یہ مانا ہم سات تہ یہ مول کر تی کر یہ موج کر تی کر یہ شرح تی کر ام مون ام سات اگر ام سات خدا کی نجات ہم سن سے قبول گچے تو ام سو تم سات مان مگر نمون ہوئی موج سن نمون ماج ہن نمون یا سا یہ شرح تو پتہ درائی چیر تم سات کتو جاد شرح تو ون تراوت نہیں کین اخری کار کرون تی مورن حابیل مورن کات شرارت اس پر مے چھ مے توت گژھن کہ ونن چھ یہ کہ مست گو حضرت آدم سند گرو کھا یہ کم سند گو نیا سے چھ مست گژھن حال مگر آپ گژھ قبول گژھن بے کہ صحیح دل آس قابل اس اوس نے صحیح دل یہ اس گھوڑے چال سے ام سس دلس من چال سے ام سس پھوس ام ما سے یہ تہ ونمت گژھن قبول یا مت گژھن تو چھ مے تی کرن یہ بکار اے نیت آسے نہ مستی مے کیا چھ مے قبول گژھن سے یہ تھا ہی نہ سے ات کو آسے امس ون مگر حابل آسے تمت ہے پشراوت بی خدا یہ سہ کر تم مان ہمس آسے نیتس من تو ات کیا درو اس رسول پاک صاحب ون واتبو علیہم نبا ابن آدم یا رسول یہ من پڑھو یہ من برو کن پڑھو حضرت آدم سند نیچو ہن دلیل اس کر با قربان یل تمو نیاز کو نیاز دلیل یہ پڑھیں رسول خدا یہ صاحب صاحب برو کن پڑھیں اگر مے تہ پڑھ تو مے کم گنا کر بیا پیر بڑی من جن بوز مچھ زام نک تا تا یہ من چیز من چھ نیران یہ شاعر اللہ کیا ہو گو شاعر اللہ چھ نیاز چار ہو شاعر اللہ چھ کوکل اش تھا باب صاحب کوکل